حاجت، یِم نہٕ ژےٚ سوا کٲنٛسہِ ہٮ۪کو وٲلِتھ۔ یِمن پامے آز چھُ اور، آز کرکھ نا تِم حاجت روا۔ بڑِ بڑِ دِ آلو، دوٚپُس، یا اللہ۔ بڑِ بڑِ یا اللہ۔ آز تِمن عرضین دست، آز پریشانین رخصت، آز غمو نِش نجات، آز ہمو نِش نجات۔ آغا، آز کر سانٮ۪ن ماجٮ۪ن بیٚنٮ۪ن حفاظت، سٲنِس وطنس حفاظت، سانٮ۪ن گرن حفاظت، سانٮ۪ن مسجدن حفاظت، قرآنس حفاظت، نمازن حفاظت، ایمانس حفاظت، ایمانس حفاظت، اہل و عیالس حفاظت۔ آغا، یس مول موج ناراض، موقع چھُ، آز مہ روٗزِو پننٮ۪ن اولادن ناراض۔ کیازِ اگر مول موج ناراض، یور یُن چھُنہٕ فٲیدَے کانٛہہ۔ اگر وُمرِ تہِ بیٚہکھ مسجدِ منٛز، نبیَن فرمووُے، شبِ قدرٕکۍ دۄہ تہِ گژھی نہٕ مغفرت۔ اگر مول چھُے ناراض، اگر موج چھے ناراض، وَلا جوانا، تیٚلہِ ہا چھے شبِ قدر گرِ پیاران، شبِ برات چھے گرِ۔ وَلا مالیا، آز کٔرۍ زِ أمِس نیٚچوِس پٮ۪ٹھ درگُزر۔ پروردگارا، یس مول موج زندٕ، تس پوشناو، تس پوشناو۔ یس ییٚمہِ دُنیا درامٕتۍ تِمن مغفرت، یس ییٚمہِ دُنیا درامٕتۍ تِمن مغفرت۔ پروردگار عالمینا، ییٚمِس رشتہٕ دار ناراض آسن، بڑِ وَن ییٚمِس رشتہٕ دار ناراض، أمِس تہِ فرمووُکھ، یور ٲسۍزِ نہٕ یِوان، ییٚتہِ نا گژھی نہٕ مغفرت۔ گژھُ کرکھ گۄڈٕ رشتہٕ دار رٲضۍ۔ بڑِ وَن سبحان اللہ۔ پروردگارا، یِم ماسہٕ پۄپھٕ چھِ، یِم تھاوُکھ سٲری صحت سلامت۔ اَتھٕ تُلِو تھوٚد۔ پروردگارا، سٲنۍ رشتہٕ دار، حاضرن ہٕنٛدۍ رشتہٕ دار، حق ہمسایہِ، اوٚنٛد پوٚت آباد۔ آغا، اَسہِ کر پانہٕ ؤنۍ ماے تہٕ محبت۔ آغا، بغضہٕ نِش دِ نجات۔ آغا، حسدٕ نِش دِ نجات۔ آغا، کیٖنہٕ نِش دِ نجات۔ پروردگار عالمینا، شیطان چھُ ژورو طرفو اَسہِ حملہٕ کران۔ اے مدد کرن والہِ آغا، کرکھ نا آز یتھ جماعتس مدد، کرکھ نا یتھ جماعتس مدد۔ شیطٲنی کامیو نِش نجات۔ یِہوٚے چھُ شبِ برات، بس یہی مقصد ہے اس کا۔ ہاتھ اٹھاؤ، ہاتھ اٹھاؤ۔ پروردگارا، شیطٲنی خیالو نِش نجات، شیطان کامیو نِش نجات۔ آغا، کۭتۍ جوان چھِ سٲنۍ یِمن باغاتن منٛز بے حیٲیی منٛز مبتلا، بے شرمی منٛز مبتلا۔ مسلمان گوٚو سُہ، ییٚمِس ژٮ۪پھ آسہِ، ییٚمِس دگ آسہِ، میون بوے تہِ گوٚژھ جنتس اژُن۔ ییٚمِس احساس آسہِ کہِ ییٚلہِ بہٕ جنتس کُن نیرٕ، میون ہمسایہِ تہِ گوٚژھ نیرُن، میون یار تہٕ دوست تہِ گوٚژھ نیرُن۔ آغا، آز کر تِمن جوانن ہدایت۔ اَتھٕ تُلِو تھوٚد، اَتھٕ تُلِو تھوٚد، یِتھ پٲٹھۍ رٔٹِو اَتھٕ، یِتھ پٲٹھۍ۔ اللہ تعالیٰ چھُ فرمان، ملکو دِیِو نظر۔ تُہۍ ٲسِو نا وَنان، یہِ کیٛازِ کوٚرتھن پٲدٕ؟ بہٕ چھُ اَمی خٲطرٕ کوٚرُم پٲدٕ۔ أمِس چھُ ایثار، جذبے ایثار۔ بڑِ وَن جذبے ایثار۔ آغا، کرکھ نا سانٮ۪ن نوجوانن ہدایت۔ وۄنۍ روز سانہِ بیٚنہِ، سانہِ ماجہِ، سانہِ کورِ، یِم ہا دربدری تہٕ عیٲشی منٛز چھِ گرفتار گٔمٕتۍ مٲریتس منٛز۔ آغا، آز کر تِمن تہِ ہدایت۔ آغا، آز سانٮ۪ن ماجٮ۪ن بیٚنٮ۪ن ہدایت۔ آغا، تِہنٛدِس پردس حفاظت، تِہنٛدِس جانس حفاظت، تِہنٛدِس مالس حفاظت، اہل و عیالس حفاظت۔ یہِ سٲری برحمتک یا۔ سٲری حمد و ثنا شوٗبن در خدمت حضرت اللہ، ییٚمہِ سٕنٛدۍ تعریٖف، بڑِ وَن، ییٚمہِ سٕنٛدۍ تعریٖف تٔمۍ پانے کٔرۍ۔ کیٛاہ؟ لم یلد ولم یولد ولم یکن لہ کفوا احد۔ ییٚمہِ سٕنٛز بُلندی، ان اللہ علی کل شیء قدیر۔ ییٚمِس کُن بنی آدم منٛگوُن چھُ، ایاک نعبد و ایاک نستعین۔ ییٚمِس کُن بدست دعا چھُ، سہل علینا وعلی والدینا کل۔ یا چھُ بہتر، امیر کبیرن ہیٚچھنایے سُہ، دوٚپُن، یہِ دعا پٔرِو۔ اَسہِ لاجہِ لڑایہِ، اَسہِ پوٚر نہٕ اَسہِ کِہیٖنۍ۔ اَسہِ لاجہِ فتنہٕ ییٚتہِ تُلٕنۍ، پوٚر نہٕ کِہیٖنۍ۔ نہ پَرو پانہٕ، نہ دِمو بیٚکِس پَرنہٕ، زَن چھُ اَسہِ عہد کوٚرمُت یہِ۔ تَلہ بڑِ بڑِ دِ آلو، سہل علینا وعلی والدینا۔ والدین۔ نبی رحمتو فرمو صلی اللہ علیہ وسلم، ییٚمِس مول موج صبحٲے آسہِ رٲضۍ۔ آہا۔ یس ناراض چھُ، از ترٲیِو ملال پننِس اولاد سُنٛد۔ مالیا، از ترٛاو ملال پننِس اولاد سُنٛد۔ ژٕ رٲضۍ تہٕ رۄب چھُس رٲضۍ۔ نتہٕ گژھِ تباہ۔ نتہٕ کرِ نہٕ أمِس اکھ ٹن تٲویٖز تہِ کینٛہہ، نتہٕ کرِ نہٕ أمِس نٮ۪ماز تہِ کِہیٖنۍ، عبادت تہِ کرٮ۪س نہٕ کِہیٖنۍ، اگر ژٕ ناراض چھُکھ۔ فرمووُکھ، یس مول موج صبحٲے آسہِ، وٕچھ سا، کٔرٕو تۄہہِ ژھۄپہٕ، کیٛاہ آسٮ۪س؟ بڑِ بڑِ وَن، کیٛاہ آسٮ۪س؟ تس سٕنٛدِ خٲطرٕ چھُ جنتٕکۍ زٕ دروازٕ یَلہٕ گژھان۔ آہا، جنتٕکۍ زٕ دروازٕ یَلہٕ۔ یس صبحٲے گژھن جنتٕکۍ زٕ دروازٕ یَلہٕ، سُہ یِیہِ خٲلی اَتھٕ شامس گرٕ۔ سُہ لگیو واوٕ گٔلِتھ، سُہ لگیو مُصیبتس تہٕ تاونن سۭتۍ۔ کیازِ یس جنتُک ہوا آسہِ یِوان، تس پیٚیہِ سورُے بُتھِ جنتُک مزٕ۔ فرمووُکھ، یس ناراض آسہِ مول تہٕ موج۔ بڑِ بڑِ وَن، یس ناراض آسہِ مول تہٕ موج۔ یہِ چھُ بوٚڑ اہم چیٖز۔ از ہا بنیو مغفرت انشاءاللہ۔ از بنہِ مغفرت انشاءاللہ۔ مگر نظر دیٖزِ گرِ، نظر دیٖزِ گرِ، مےٚ ما چھُ مول ناراض؟ نظر دِ نوجوان، مےٚ ما موج ناراض؟ اے موج، چانٮ۪ن دُعاہن چھِ اجابت۔ بڑِ بڑِ وَن، چانٮ۪ن دُعاہن چھِ اجابت۔ بچس ٲسۍزٮ۪ن وُہ وُہ ژاران۔ مالیا، بچس ٲسۍزٮ۪ن وُہ وُہ ژاران کینٛہہ، کیازِ چانٮ۪ن دُعاہن چھِ اجابت۔ بڑِ وَن، چانٮ۪ن دُعاہن چھِ اجابت۔ أمِس نَے چھُنہٕ دَکہٕ دَکہٕ لگہِ نہٕ أمِس کُنی جایہِ۔ اگر مول موج تُلہِ اَتھٕ تھوٚد، أمِس رۄبا، رۄبا، میون جاوید کٔرۍزٮ۪ن آباد، میون عرفان کٔرۍزٮ۪ن آباد۔ قسم بخدا، نبیو فرمو، مٲلِس ماجہِ ہٕنٛدٮ۪ن وُٹھن کُن چھُ ملک وٕچھان آسان۔ دپان، یِم کیٛاہ ونان؟ أسۍ نِمو تِمن دپان بارگاہِ حضرت اللہ۔ یِم ملک چھِ زارٕ پارٕ کران، رۄبا، مول موج چھُ دعا کران، أمۍ سٕنٛدِس حقس منٛز کر تہٕ یہِ قبوٗل۔ گژھِ نہٕ از اَسہِ مول موج سارنٕے؟ یس درٛامُت چھُ، مرحبا یس۔ بہٕ کرٕ دعا، تیٚلہِ اَتھٕ تُلِو تھوٚد۔ آگاہ از آسن تِم تہِ منتظر، دپان آسن سٲنۍ اولاد کرن دعا۔ آگاہ یس مول موج چھُ درٛامُت، تِمن کر مغفرت۔ آمین۔ اَتھٕ تُلِو تھوٚد، بڑِ بڑِ۔ آگاہ یس مول موج درٛاو از، تِمن مغفرت۔ آمین۔ کانٛہہ ما آسہِ یتھ منٛز، ییٚمہِ زندگی منٛز آسہِ مول موج ناراض کوٚرمُت، وۄنۍ چھُ دپان، واے، آسہِ ہا وۄنۍ زُو ودس، آسہِ ہا وۄنۍ جگر ودس۔ وۄنۍ ما پیوٚو ژٮ۪تس؟ مول موٗد، موج ژایہِ مزارس، جوانس گوٚو ہدایت۔ دوٚپُن، واے خدایا، آسہِ ہا وۄنۍ بہٕ للہٕ وہان۔ وَلہٕ ژٕ تہِ ہا ترٛووُکھ نہٕ رسوٗلِ رحمتن کینٛہہ۔ دوٚپنَے، وُنہِ تہِ ہا ہٮ۪کَکھ ژٕ موج للوِتھ، وُنہِ تہِ ہا ہٮ۪کہٕ ہن مول للوِتھ۔ عرض آو کرنہٕ، یا رسول اللہ، کِتھ پٲٹھۍ؟ فرمووُس، بس کرو دعا۔ بڑِ وَن، کیٛاہ کر؟ دعا۔ چانٮ۪ن دعاہن ہا چھِ آمپٕکۍ پٲٹھۍ یِم مول موج پیاران۔ کرِ نا آغاز تِمن مغفرت۔ آمین۔ اَتھٕ تُلِو تھوٚد۔ اگر زِندٕ چھُ کٲنٛسہِ تس پوشنٲوِتھ، مگر یِمن درٛامٕتۍ چھِ تِہنٛدِ خٲطرٕ کرو دعا۔ نانۍ بُڈبب وغیرہ، پروردگارا، از کرو جنتس منٛز۔ آگاہ جنت الفردوس۔ آگاہ جنت الفردوس۔ یس مول موج آسہِ ناراض۔ بڑِ بڑِ وَن، یس مول موج آسہِ ناراض۔ ناراض۔ کیٛاہ آسٮ۪س؟ ناراض۔ انداز کر، یس مول موج ناراض، صبحٲے چھِ تٔمِس جہنمٕکۍ دروازٕ۔ استغفر اللہ۔ وۄنۍ اگر سُہ نیرِ کوینٹل کھنٛڈ تٲویٖز لٲگِتھ نٮ۪بر، دَپہِ، مےٚ بَنہِ نوکری۔ تۄہہِ چھا سمجھ یِوان؟ صبحٲے نیرِ تہجد پٔرِتھ۔ فرضٕے یوتن نہٕ، تہجد پٔرِتھ نیرِ، 1000 رکعت تہجد پٔرِتھ، مگر مول موج ناراض، جہنمٕکۍ دروازٕ چھِس یَلہٕ۔ حشر کیٛاہ اَتھ عبادتس؟ کرُن مول موج رٲضۍ، شبِ قدر ہا چھے رٲضۍ، شبِ برات ہا چھے رٲضۍ۔ قسمِ خدا چھے دیٖن دُنیہٕچ دولت، بلکہ جنت کو پروردگار نے سمٹ کر ماں کے قدموں تلے لایا۔ ماجہِ ہٕنٛدٮ۪ن کھۄرن تل اوٚنُے جنت۔ دوٚپنَے، اگر تگی جنت چھُے أتی۔ بڑِ بڑِ ون، اگر تگی جنت چھُے۔ بڑِ بڑِ ون، جنت چھُے۔ توے دِس حضرت امیر کبیر۔ کیٛاہ ووٚنُن؟ سہل علینا وعلی والدینا کل عسیر۔ تلہ یہِ دعا کرو، اتھ تُلِو تھوٚد سٲری۔ سہل علینا وعلی والدینا۔ کتہِ تُہۍ چھِو نہٕ ٲسٕے کھولان؟ آغا، سانٮ۪ن چاٹٮ۪ن کر بٔڑ یہِ۔ سانٮ۪ن ہٹٮ۪ن کر بٔڑ یہِ۔ وفی فمی نورا، وفی لسانی نورا، وفی بدنی نورا، وفی سمعی نورا، وفی دمی نورا، وفی لسانی نورا، وفی عینی نورا، وفی تحتی نورا، وعن شمالی نورا، وعن یمینی نورا، وفی قبری نورا۔ دعا اوس کران محمد رسول اللہ۔ دوٚپُس، آغا، میٲنِس ہٹِس کر نوٗر عطا، میٲنِس دہانس کر نوٗر عطا۔ بہٕ تہِ وَنہٕ، آغا، سانٮ۪ن دہانن کر نوٗر عطا۔ اتھ تُلِو تھوٚد، سانٮ۪ن دہانن نوٗر عطا، سانٮ۪ن ہٹٮ۪ن نوٗر عطا۔ بڑِ بڑِ دِ آواز، سہل علینا وعلی والدینا۔ وۄنۍ چھُنہٕ اثر گژھان۔ سہل علینا وعلی والدینا۔ یا اللہ، سہل کر اَسہِ پٮ۪ٹھ، بیٚیہِ سانٮ۪ن والدینن۔ یہِ دعا کٔمۍ ہیٚچھنو تۄہہِ؟ سُہ کُس اَسہِ کٲشرٮ۪ن ییٚتہِ کلیٖم وَنہِ ہے، اگر نَے شاہ ہمراہ یور یِیہِ۔ ہم انگریٹفل مین، احسان فراموش ہم نہیں ہیں۔ أسۍ چھِ احسان فراموش؟ کلمہٕ وَنے اَسہِ کانٛہہ نتہٕ کانٛہہ۔ کلمہٕ وَنہِ ہے اَسہِ۔ آ، امیر کبیرا کیُتھ عزتُک دستار گوٚنڈنَے خۄداے۔ بے شک، سبحان اللہ۔ یہِ چھِ کتھ۔ اَسہِ یی ہے بیٚیہِ تہِ کانٛہہ، کانٛژھا یی ہے۔ مگر اتھ ٲس نہ سند رسول رحمت۔ وۄتھو ہمدان پٮ۪ٹھ نیر کشمیٖرس۔ نہ آسہِ ہے پانٛژن وقتن آذان سپدان، نہ آسہِ ہے پانٛژن وقتن آذان سپدان، نہ آسہِ ہے صبح گاہ اوراد پران، نہ آسہِ ہے صبح گاہ اوراد پران۔ یہ بلبل کا ترنم بھی نہ ہوتا۔ کتہِ آسہِ ہے یہِ شور لا الہ الا اللہ الملک الجبار، لا الہ الا اللہ الواحد القہار، لا الہ الا اللہ العزیز الغفار، لا الہ الا اللہ الکریم الستار۔ اگر نَے شاہ ہمدان یور یِیہِ، اگر نَے شاہ ہمدان یور یِیہِ۔ أسۍ لارے پرنن منٛز زیادٕ۔ ہُم ٲسۍ عملہٕ کران، أسۍ چھِ وۄنۍ صرف پرانٕے یوت۔ مرحبا، أسۍ چھِ وۄنۍ صرف پرانٕے یوت۔ تتھ تہِ دِژے میٲنۍ شیخ العالمن جواب۔ دوٚپُن، پران پران یِم گٔے ویٹھی، ویٹھی گۄگال ٹیٹھی گٔے۔ یِمو لوگ پرنا پرنا، یِمو کوٚر خرزٕنۍ پٲٹھۍ تمام بور پٮ۪ٹھ کمرس۔ یوٚت ووت نہٕ أڑہن۔ بڑِ وَن، یوٚت ووت نہٕ۔ کیٛازِ یِتھ پٲٹھۍ زمیٖندار گۄگجہِ چھُ رُوان، بڑِ وَن، کیٛاہ چھُ رُوان؟ ییٚتی چھُوا؟ نِندٕر ما کھٔژ؟ کیٛاہ چھُ رُوان؟ بڑِ بڑِ وَن، کیٛاہ چھُ رُوان؟ یہِ چھُ بٔڑ گۄگٕج یۄس چھےٚ نا گژھان واریاہ بٔڑ، یہِ چھُ یہِ وٕچھِتھ خۄش گژھان، دَپان شٮ۪ن گۄگجن برابر گٔے مےٚ کُنی گۄگٕج۔ مگر ییٚمہِ دۄہ یہِ ژَٹان چھُ، یہِ چھُ ٹیوٚٹھ آسان۔ پران پران تِم گٔے ویٹھی ویٹھی گۄگل ٹیٹھی گٔے۔ یِمو سُلہِ روٚٹ اَنٛد مزار، تِم ٲسۍ بٔنِتھ پیٚٹھی گٔے۔ ہتا یِمو آز سُلہِ تنہٲیی رٔٹ، اختیار کٔر، ذِکرِ دائم، فرضِ دائم، ضربِ جا۔ تِم ٲسۍ بٔنی، مگر ییٚلہِ تِم موٗدۍ، تِمے بنے شہنشاہ۔ سبحان اللہ۔ سبحان اللہ۔ پڑھ پڑھ کے گیا، لکھ لکھ کے گئے چور۔ جس پڑھنے سے صاحب ملے، وہ پڑھنا ہے کچھ۔ وُنہِ چھُ شب یِنَے، 10 دۄہ برونٛہہ چھُ پوسٹر کھسان۔ یہِ چھُنہٕ جٲیز۔ زن چھِ سٲنۍ جوانن کمر پھُٹمُت مسجدِ منٛز۔ زن چھِنہٕ یِم نٮ۪برٕے نیران۔ وۄنۍ کڑوکھ کُنہِ کِنۍ نٮ۪بر۔ وُنہِ چھُ شبِ قدر آسان یِنَے۔ 8 دۄہ برونٛٹھٕے چھُ کھسان پوسٹر۔ یہ کہیں ثابت نہیں ہے۔ وۄنۍ کر کرن تیٚلہِ سٲنۍ نوجوان عبادت؟ وۄنۍ کتہِ ژھانڈن یِم خۄدایس؟ وۄنۍ کتٮ۪تھ کرن یِم زارٕ پار؟ یہِ چھُ سُہ دور چلان، ییٚتٮ۪تھ سارے مادیت چہِ زنجیٖر چھِ جوانس نٲوۍ۔ یہِ چھُ یِمو منٛز قیدی، یہِ چھُ یِمن منٛز گرفتار۔ اس نے عبادت کے لیے کچھ کیا ہی نہیں ہے ابھی۔ کُنہِ پٲٹھۍ چھِ أنۍمُت مسجد، کُنہِ پٲٹھۍ چھِ أنۍمُت خانہ خۄداہس کُن، کُنہِ پٲٹھۍ چھِ أنۍمٕژ معرفت حضرت اللہ۔ اچھا، بہانہٕ بنٲیِس۔ بڑِ وَن کانٛہہ چھا؟ یی بہانہٕ ژھانٛڈے أسۍ امیر کبیرن۔ دوٚپُن، وَلہٕ یِم لاگَکھ بہٕ صُبحٲے صُبحٲے کارس۔ کَتھ کارس لاگَکھ؟ دَپَکھ، پٔرِو۔ کیٛاہ؟ سہل علینا وعلی والدینا تلسی۔ بیٚیہِ ٲسِن تٔسۍ رۄبَس کُن حمد و ثنا، ییٚمِس کُن أسۍ التجا چھِ کران، حسبنا اللہ نعم الوکیل۔ ترجمہٕ ووتُس، یا اللہ، ژٕے چھُکھ سون مٲلِک۔ یا اللہ، ژٕے چھُکھ سون بادشاہ۔ یا اللہ، ژٕے چھُکھ سون وزیر۔ حضرت اللہ، بڑِ بڑِ ون حضرت اللہ۔ امہِ پتہٕ ٲسِن بے حد، بعد از خدا بزرگ تُہی قصے۔ امہِ پتہٕ ٲسِن بے حد درود و سلام حضرت خیر الانام محمد عربی۔ ٲس کٔرِو سٲری محمد عربی۔ فرمو حضرت رسول اکرم صلی اللہ علیہ وسلم، فرمو، ییٚمۍ شخصن، بڑِ ون ییٚمۍ مےٚ پٮ۪ٹھ اکھ درود پوٚر۔ بڑِ ون کٔژ؟ اکھ درود۔ درود پر نبیَس پٮ۪ٹھ، بڑِ ون درود پر نبیَس پٮ۪ٹھ۔ 10 گۄناہ چھُے خدا معاف کران۔ سبحان اللہ۔ آہا۔ 10 گۄناہ چھُے خدا معاف کران۔ معاف کران۔ وسیلہٕ کُس بنے؟ محمد رسول اللہ۔ نبی سٕنٛدِ وسیلہٕ سۭتۍ چھُے ژےٚ 10 گۄناہ کیٛاہ گژھان؟ معاف۔ درود پر نبیَس پٮ۪ٹھ۔ بڑِ ون درود پر نبیَس پٮ۪ٹھ۔ 10 نیکی چھُے خداے نامہ اعمالن منٛز لیکھان۔ سبحان اللہ۔ پر درود رسول رحمت۔ 10 درجات چھُے خداے بلند کران۔ سبحان اللہ۔ آگاہ کرکھ نا سٲنۍ درجات۔ سانٮ۪ن ارواحن ہٕنٛدۍ درجات۔ کُس چھُ بلند کرن وول؟ حضرت اللہ۔ پتہٕ فعل محمد رسول اللہ۔ فرمو رسول رحمت۔ صلی اللہ علیہ وسلم۔ بیٚیہِ اکھ زٕ کتھٕ بوٗزِو درودس منٛز۔ فرمووُکھ آبِ کوثر، بڑِ ون آبِ کوثر۔ کوثر، آبِ کوثر آگاہ اسہِ تہِ چاناو آبِ کوثر۔ آمین۔ العطش یُد کارو أسۍ روزِ محشر۔ اکھ تھوٚد آبِ کوثر خدا روزِ۔ اللہ صلی اللہ علیک یا رسول اللہ وسلم علیک یا حبیب اللہ۔ آبِ کوثر، بڑِ ون آبِ کوثر۔ فرمووُکھ آبِ کوثرس نِش آسان پیالہٕ۔ مرحبا، آبِ کوثرس نِش آسان۔ یِمن پیالن منٛز جنتی آسان آبِ کوثر چٮ۪وان۔ آگاہ، یہِ جماعت لیکھِ زندگی۔ آگاہ، اَسہِ لیکھ سارنٕے آبِ کوثر۔ وۄنۍ گوٚو، آز چھُ شبِ برات، آز چھُ تمام چیٖز میلان۔ پروردگارا، آبِ کوثر کر زِ نصیب۔ بڑِ ون ییٚمۍ اَکہِ لٹہِ چیوٚو، بڑِ ون ییٚمۍ۔ سارے بولو، ییٚمۍ۔ تٔمِس چھَنہٕ پتہٕ ترٛیشہِ ہُنٛد ضروٗرت۔ پتہٕ اگر سُہ چیٚیہِ، سُہ چیٚیہِ مزٕ خٲطرٕ۔ آ، عٲش خٲطرٕ چیٚیہِ، مزٕ خٲطرٕ چیٚیہِ۔ آبِ کوثر۔ سٲری، سٲری، آبِ کوثر۔ اور یہِ کوثر، کوثر چھُ کُہُنٛد؟ خدا۔ خدا۔ ہے، بڑِ بڑِ ون چھُ کُہُنٛد؟ خدا۔ مگر دوٚپُن میانہِ محبوبہ، ولا انا اعطیناک الکوثر۔ انا اعطیناک۔ میانہِ محبوبہ، کوثر چھُ میون، رٹھ مٲلِک گوٚہس۔ مےٚ ہا کوٚرُے عطا۔ بڑِ ون مےٚ ہا کوٚرُے عطا۔ آبِ کوثر۔ بڑِ ون آبِ کوثر۔ وۄنۍ اگر أسۍ ونو العطش، یُد کرو أسۍ روزِ محشر۔ آبِ کوثر دِیِن نبی بوٗزِ۔ آبِ کوثر دِیِن نبی بوٗزِ۔ کَرِ نا نبی یتھ جماعتس عطا؟ کیازِ أمِس کوٚر عطا حضرت اللہ۔ ولسوف یعطیک دوٚپنَے، یی ژےٚ منٛگتھس، تی تورٕ دیُتنَے، رٲضۍ کوٚرنکھ، دامان بوٚرنَے، اتھ حدس زُو جان وندے۔ یا چھُ شانِ محمد عربی۔ گژھِ نا آز نبی یتھ جماعت؟ ہے، تُہۍ کٔرِو محنت، محنت کٔرِو۔ آگاہ یُس محنت کرِ، آگاہ ییٚمہِ مسجد منٛز ییٚلہِ قدم نٮ۪بر ترٛایہِ نا، یہِ منٛگنَے تہِ گژھِ صدا۔ تُہۍ کٔرِو آمیٖنو سۭتۍ مےٚ مدد۔ آمیٖن کٔرِو، آمیٖن۔ آگاہ آبِ کوثر کرُن۔ آبِ کوثر، بڑِ ون آبِ کوثر۔ أکۍ صحابین کوٚر عرض، دوٚپُن، تاجدارا ووٚنمَے زُو، بڑِ ون ووٚنمَے زُو۔ اتہِ کۭتیُہ پیالہٕ آسان؟ اچھا، حضور صلی اللہ علیہ وسلم پرٛژھُن، اتہِ کۭتیاہ؟ حضور فرموس، آ، بہٕ ونے کۭتیاہ آسن۔ دوٚپُن، تاجدارا کۭتیاہ؟ فرموس، ییٖتیاہ آسمانس پٮ۪ٹھ تارک۔ سبحان اللہ۔ سٲری، سٲری، ییٖتیاہ آسمانس پٮ۪ٹھ۔ آپ بھی بولو، ییٖتیاہ آسمانس پٮ۪ٹھ۔ فرموکھ، اللہ اکبر۔ فرموکھ، تۄہہِ منٛز کُس یژھا؟ تۄہہِ منٛز کُس یژھان؟ تۄہہِ منٛز کُس یژھان آبِ کوثر چیوٚن؟ دوٚپُکھ، أسۍ ٲسۍ سٲری یژھان۔ اَسہِ منٛز کُس یژھان؟ سٲری چھا؟ فرموکھ، تۄہہِ منٛز کُس یژھان؟ اب محبت کی بات ہے، اب عشق کی بات ہے۔ تۄہہِ منٛز کُس یژھان کہ پیالہٕ بجایہِ دِمس بہٕ پننہِ دستہِ مبارک آبِ کوثر؟ یہ عید پہ عید ہے، برکتس پٮ۪ٹھ برکت، انعامس پٮ۪ٹھ انعام۔ ییٚمۍ پیالس منٛز چوٚو، سُہ عزتہٕ وول۔ ییٚمۍ پیالس منٛز چوٚو، تٔمۍ سُنٛد مقام بلند۔ ییٚمۍ پیالس منٛز ییٚمِس نصیٖبس آو، تٔمِس گنٛڈو دستار۔ مگر ییٚمہِ آبِ کوثر دستہِ مبارکہٕ سۭتۍ چوٚو، أمۍ سٕنٛز قدر کیٛاہ؟ آبِ کوثرس تہِ میلہِ برکت۔ میرا یقین ہے، آبِ کوثر چھُ بلند، آبِ کوثر چھُ وقار، آبِ کوثر چھُ رۄب سٕنٛز رحمت۔ مگر ییٚلہِ نبی سٕنٛدۍ دستہِ مبارک لگنس، آبِ کوثرس تہِ بدلہِ تقدیٖر۔ تۄہہِ چھا سمجھ یِوان؟ فرمو، کُس چھُ یژھان؟ جواب، جواب، کُس چھُ یژھان؟ کھٔسِو اوٚڑ اوٚڑ قدم ہُم پٔتِم برونٛہہ کُن پہن، آگے کر یِمن بٔڑ یٲری۔ ہاں، بڑِ بڑِ پٔرِو، اللہم۔ سیدنا محمد وآل سیدنا محمد وبارک وسلم۔ فرمو، کُس چھُ یژھان کہ بہٕ دِمس آبِ کوثر پننہِ دستہِ مبارکہٕ سۭتۍ؟ صحابیو کوٚر، أسۍ حض چھِ سٲری تیار۔ یا رسول اللہ۔ بڑِ بڑِ یا رسول اللہ۔ اور بولو یا رسول اللہ۔ أسۍ حض چھِ تیار تاجدار۔ أسۍ حض چمو یہِ آبِ کوثر ہتس تُہنٛدِ دستہِ مبارکہٕ سۭتۍ۔ یہِ چھا معموٗلی کتھ؟ بڑِ ون، یہِ چھا؟ یہِ چھا معموٗلی کتھ؟ دستِ مبارک محمد عربی۔ یتھ رب الکریم فرمائے، ید اللہ فوق ایدیہم۔ میانہِ محبوبہ، یِمو تُل چٲنِس پنُن دستِ مبارک، یہِ ترٛووُکھ چٲنِس دستِ مبارکس پٮ۪ٹھ۔ یہِ نہ حض چھُنہٕ چون دستِ مبارک، یہِ حض چھُ میون دستِ مبارک۔ یِمو نہ حض کٔر تۄہہِ سۭتۍ بیعت، یِمو حض کٔر مےٚ سۭتۍ بیعت۔ بڑِ وَن لولہٕ سان، سبحان اللہ۔ اب آگے بڑھو تھوڑا سا۔ حضور، صحابہ کوٚر عرض، أسۍ ٲسۍ سٲری یژھان، فرموو، کٔرِو مدد۔ بڑِ وَن، کٔرِو مدد۔ وٕچھ، تۄہہِ کھٔژوٕ نِندٕر، کٔرِو مدد۔ عرض کوٚرُکھ، مدد کِتھ پٲٹھۍ حض کرو تاجدارا؟ فرمووُکھ، یُس کثرت سان مےٚ پٮ۪ٹھ درود پرِ، تٔمِس دِمہٕ بہٕ پننہِ دستہِ مبارکہٕ سۭتۍ آبِ کوثر۔ نعرۂ تکبیر۔ اللہ۔ نعرۂ رسالت۔ یا رسول اللہ۔ نور قیامت۔ مرحبا۔ نور قیامت۔ مرحبا۔ قیامت۔ مرحبا۔ قیامت۔ مرحبا۔ قیامت۔ مرحبا۔ قیامت۔ مرحبا۔ قیامت۔ مرحبا۔ فرمو رسول رحمت صلی اللہ علیہ وسلم۔ فرمو ییٚمۍ شخصن، بڑِ وَن، ییٚمۍ شخصن مےٚ پٮ۪ٹھ پوٚر درود۔ سبحان اللہ۔ ییٖژاہ تہِ کِتاب پٔرِو، ییٚتٮ۪تھ آسن واریاہ یِم کِتاب پرن وٲلۍ آسن، کِتاب پرن وٲلۍ آسن۔ تُہۍ کٔرِو تتھ منٛز، کٔرِو تُہۍ ریسرچ ہیوٗ، تُہۍ کٔرِو تتھ منٛز معلوٗمات کہِ نبیَن یِم چیٖز تہِ فرمٲے۔ اگر کانٛہہ دپہِ ہے، بہٕ روزٕ نبیَس نزدیٖک قیامتٕکہِ دۄہ، بڑِ وَن، قیامتٕکہِ دۄہ، بہٕ بنہٕ نبیَس ہمساے، بہٕ روزٕ ہا نبیَس نزدیٖک۔ اکے کتھ فرمو اور واپس حضورو فرمو، مےٚ پٮ۪ٹھ پٔرِو کثرت سان درود۔ سبحان اللہ۔ مےٚ پٮ۪ٹھ پٔرِو کثرت سان درود۔ تاجدار، أکۍ کوٚر عرض، تاجدارا، بہٕ یژھان چھُس قیامتٕکہِ دۄہ چون ہمساے بنُن۔ فرموس، درود پر کثرت سان۔ أکۍ کوٚر عرض، دوٚپُن، تاجدارا، ژےٚ ٲسی بُلند مقام، ژٕ آسکھ تھدٮ۪ن تھدٮ۪ن مقامن پٮ۪ٹھ، بہٕ کتہِ حض لبتھ، بہٕ کِتھ پٲٹھۍ ژھانڈس؟ فرموس، مےٚ پٮ۪ٹھ پر درود، ژٕ آسکھ مےٚ ہمساے۔ أکۍ کوٚر عرض، تاجدارا، ژےٚ سۭتۍ آسن اولو العزم، تتہِ کتہِ آسہِ میانہِ وٲرۍ؟ فرموس، ژٕ تہِ پر درود، مےٚ سۭتۍ آسن۔ بڑِ وَن لولہٕ سان، سبحان اللہ۔ تٔمِس گژھِ تیوٗتاہ قرب حٲصِل۔ ؤلِو أسۍ تہِ پرو درود رسول رحمت۔ صلی اللہ علیہ وسلم۔ یِمے نیتہٕ پروا سٲری؟ یِمے نیتہٕ کرو، اَسہِ گوٚژھ یِم چیٖز عطا۔ اکھ گژھو أسۍ ہمساے بنٕنۍ قیامتس منٛز رسول رحمت۔ اَسہِ گوٚژھ سایس تل رٹُن محمد عربی۔ شیخ سعیدی پٔرِو سٲری رحمت اللہ۔ تمام ادارٕ یِم تہِ آسن، تِم چاہے دیوبند ٲسۍتن، بریلوی، اہل سنت و باقٕے ٲسۍتن، جماعت اسلامیہ وغیرہ، یِم تہِ دارالعلومس منٛز نصاب چھُ، شیخ سعیدی سُنٛد چھُ سٲری فارسیس منٛز تِم، شیخ سعیدی سُنٛد سٲری پران۔ شیخ سعیدی رحمت اللہ علیہ چھِ واریاہ عملہٕ، واریاہ سٮ۪ٹھاہ تھزٕ تھزٕ عملہٕ۔ تِم ٲسۍ تھدِ پایِکۍ خدا دوست۔ فرموو سا، قیامتٕکۍ دۄہ کانٛہہ عملہ ہٮ۪ککھا ژٕ تھٔکِتھ کٔرِتھ پیش رسول خدا سٕنٛدِس دربارس منٛز؟ فرمووُکھ، اَکَے عمل، سُہ گٔے درود محمد رسول اللہ۔ دَپس، آقا، بہٕ اوسَے درود پران رسول رحمت۔ علامہ اقبال، یوٗتاہ تھدِ پایُک، اللہ اکبر۔ علامہ اقبال، اَڑٮ۪ن چھُ PhD کرنہٕ وِزِ یِم آسان ٹٲٹھۍ۔ PhD گوٚو یہِ کُن، یِم تہِ نہٕ مُجرٲہٕے کُنہِ، کانٛہہ نہٕ کُنہِ مُجرا۔ تۄہہِ چھا سمجھ یِوان؟ أمِس پرٛژھُکھ، دوٚپَس، ژےٚ کَتہِ آے یوٗت فصیح و بلیغ کلام؟ دوٚپُن، 1.25 کرور درود چھُ مےٚ پوٚرمُت در دربارِ محمد رسول اللہ۔ تۄہہِ چھا سمجھ یِوان؟ منزل عشق از مکہ دیگر است، مرد این ره را نشان دیگر است۔ این تعلیم در مدرسه حاصل نشد، این چنین علمت بیان دیگر است۔ اور کیا فرمو حضرت مولانا جامی پٔرِو رحمت اللہ۔ بڑِ ون حض رحمت اللہ۔ فرمان ییٚلہِ أمۍ کِتاب وِتاب تصنیف وصنیف کٔرۍ، ساری چیٖز کٔرِن، بس چھُ یِمن کِتابن اَکہِ دۄہ تھلہِ تھلہِ وٕچھان، مےٚ کُن وٕچھِو، مےٚ کُن تھٲیِو مغز تھٲیِو برابر۔ کیٛاہ چھُ وٕچھان کِتابن؟ بڑِ ون حض کُس؟ مولانا جامی رحمت۔ یہِ چھُ وٕچھان کِتابن تھلہِ تھلہِ، مُریٖدا آوُر، دوٚپُن، حضرت، ژٕ کیٛاہ وٕچھان یِمن کِتابن؟ ژٕ کیٛاہ وٕچھان؟ سٲری چھِوا ییٚتی؟ بڑِ دِیِو آواز۔ ژٕ کیٛاہ وٕچھان؟ آ، نہ، نہ، بڑِ پہن، ہٮ۪متھ أنِو، ہٮ۪متھ أنِو، ہٹٮ۪ن دِیِو زیٖر، مےٚ دُعا کوٚر۔ ژٕ کیٛاہ وٕچھان یِمن؟ دوٚپنَس، تا لیچھم ہا کِتابہٕ، مگر تمنا چھُم بدل۔ آہا، تمنا چھُم بدل۔ کیٛاہ تمنا چھُ؟ سگے را کاش جامی نام بودے۔ جامی، مےٚ چھُ تمنا میانیو مُریٖدو، عٲلِم وَنُن نہٕ کینٛہہ، عٲرِف وَنُن نہٕ کینٛہہ، کاش بہٕ مدیٖنُک ہوٗن آسہٕ۔ کاش بہٕ مدیٖنُک ہوٗن آسہٕ۔ کہ آمد در زبان گاہے گاہے۔ کہِ کُنہِ دۄہ نیرٕ ہا بہٕ نبی سٕنٛدِ برٛانٛدٕ کِنۍ، نبی وَنہِ ہے مےٚ درویا۔ یُتُے اوس میانہِ خٲطرٕ کٲفی۔ اب کہاں ہو؟ اس سے پوچھا گیا کہ نبی سُنٛد عشق کیا گوٚو؟ فرموس، جگر سوختم و جگر سوختم و جگر سوختم۔ بس دزُن، بس دزُن، بس دزُن۔ ؤلِو اَمی شوقہٕ پرو أسۍ دروٗدا۔ سٲری پروا؟ لولہٕ سان پروا؟ کیازِ؟ درود چھُے سوزان پانے جوان، درود چھُے شب و روز ملکن کان، درودس رٲچھ چھُے آسر محمد مصطفیٰ چھُ پیغمبر۔ صلی اللہ علیک یا رسول اللہ، وسلم علیک یا حبیب اللہ۔ یُس پران شوق سان درود۔ پروردگارا، اَسہِ دِ درود پرنُک توفیق۔ آقا، درود پرنُک توفیق۔ بڑی آواز، صلی اللہ علیک یا رسول اللہ، وسلم علیک یا حبیب اللہ۔ یُس پرِ درود محبت سان، بڑی بڑی بڑی، یُس پرِ درود محبت سان، سُے مرِ بدی پای، سُے مرِ بدی پای۔ زِندٕ پان ڈیش سُے آسر محمد مصطفیٰ۔ صلی اللہ علیک یا رسول اللہ، وسلم علیک یا حبیب اللہ۔ اب میں ایک جملہ بولوں گا، آپ کو پڑھنا ہے، آپ کو پڑھنا ہے، انشاء اللہ۔ بڑی بڑی انشاء اللہ۔ محبت تِہُنٛدُے واجب زان۔ بڑی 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 محبت تِہُنٛدُے واجب زان۔ یس نہٕ آسہِ محبت، سُہ چھُ محبت رَسہِ تٮ۪ن کَرِ نظر محمد مصطفیٰ۔ صلی اللہ علیک یا رسول اللہ، وسلم علیک یا حبیب اللہ۔ درود ٲسِن حضرت رسول رحمت۔ بڑی اللہم صل علی سیدنا محمد وعلی آل سیدنا محمد وأصحاب سیدنا محمد وبارک وسلم۔ اَمہِ پتہٕ ٲسِن بے شمار رحمت و انعامات تمام انبیاء۔ اے بڑِ وَن حض انبیاء۔ تَمہِ پتہٕ ٲسِن بے شمار رحمت و انعامات اصحابہ کبارن، ازواج مطہراتن، شہدائے کربلا، شہدائے روی زمین، تابعی تبع تابعین، خلفائے راشدین، اولیاء کاملین، بالخصوص در دربار غوث اعظم شیخ سید عبدالقادر۔ تَمہِ پتہٕ کٔرِن پروردگار عالمین اَسہِ تہِ رحمتس امید۔ آمین۔ آقا، یہِ جماعت کرُن امید۔ آمین۔ آمین کرن وٲلۍ امید۔ آمین۔ ؤلۍ تو پٔرۍ تو محبت سان، اعوذ باللہ من الشیطان الرجیم۔ وٕچھو، بسم اللہ الرحمن الرحیم۔ کنز العمالُک چھُ اکھ حدیث، ضعیف چھُ مگر فضیلتن منٛز چھُ بیان یِوان کرنہٕ۔ فرمو حضرت رسول رحمت۔ صلی اللہ علیہ وسلم۔ بڑِ بڑِ پٔرِو، صلی اللہ علیہ وسلم۔ بس اتنا ہی ہے۔ دلُک آرام، روحُک رس محمد۔ چھےٚ سٲنی زندگی بس محمد۔ تۄہہِ چھا سمجھ یِوان؟ ہاں، اس کے بغیر کوئی چارہ نہیں ہے۔ نہیں، نہیں، اس کو چھوڑ کر آپ رب کو بھی نہیں پا سکتے۔ لا الہ الا اللہ محمد رسول اللہ۔ بڑِ ون صلی اللہ علیہ وسلم۔ فرمو حضرت رسول کریم صلی اللہ علیہ وسلم۔ ییٚمہِ ساتہٕ درود آسہِ نا پران، بڑِ بڑِ ٲسۍزیو دِوان آواز، صلی اللہ علیہ وسلم۔ اَمیُک مطلب ما گوٚو لۄتہِ چھُنہٕ سُہ بوزٲنی؟ اَسہِ چھُنہٕ یہِ اعتراض کینٛہہ، لۄتہِ چھُنہٕ سُہ بوزٲنی۔ نہیں، أسۍ چھِ وَنان بڑِ پٲٹھۍ۔ بہٕ چھُس وَنان، أسۍ چھِ لۄتِکۍ تہِ قٲیِل۔ کیٛازِ اگر نہٕ بڑِ قٲیِل آسہو، تیٚلہِ آسہٕ نہٕ اَسہِ ہیوٚر رگہٕ لگراونہِ خانہ کعبس أنٛدۍ أنٛدۍ۔ لبیک اللہم لبیک۔ اَمیُک گوٚو ثٲبِت کہِ رۄب چھُ بڑِ تہِ بوزان تہٕ لۄتہِ تہِ۔ بڑِ وَن حض، لۄتہِ تہِ بوزان۔ اَسہِ چھُ شوقا أسۍ پَروس بڑِ بڑِ صلی اللہ علیہ وسلم۔ اے محبت سان صلی اللہ علیہ وسلم۔ فرموکھن یُس شخص، بڑِ وَن یُس شخص تلاوت چھُ کران بسم اللہ الرحمن الرحیم۔ أمۍ کیٛاہ پوٚر؟ بسم اللہ الرحمن الرحیم۔ اللہ تعالیٰ ہس کٔژ نامہِ مبارک؟ واہ واہ، سبحان اللہ، سبحان۔ شاہد آفریدیس کٔژ چھِ سنچری؟ ؤنِو تُہۍ اَتھ جواب تہٕ، مگر کیٛاہ کٔرِو، وۄنۍ چھُو تُہۍ حیا گژھان تھوڑا بہت۔ 99۔ اے بڑِ وَن حض کٔژ؟ سٲری ؤنِو بڑِ کٔژ؟ 99۔ امام دارمی رحمۃ اللہ علیہ چھِ لیکھمٕتۍ 1000۔ بڑِ وَن کٔژ؟ 1000۔ 1000۔ اور بخاریَس منٛز کٔژ چھِ؟ اَتھ کُس روایت کران؟ حضرت ابو ہریرہ رضی اللہ۔ وٕچھ سا، ہے، تۄہہِ کوٚروٕ ڈسٹرب یہِ حلوٕ پلوٕ۔ پتہٕ چھُ آسان تُہنٛزن کتابن منٛز یی لیکھِتھ، یہ حلوہ کھاتے ہیں، یہ چائے پیتے ہیں۔ اَسہِ نہ چھُ حلوٕے تمہٕے ییٚتہِ، نہ چھُ چایہِ ہِنٛدی۔ مگر أمۍ چایہِ تہٕ حلوَن کوٚر یہِ یوٗت بدنام، تِم چھِ لیکھان صرف شبِ برات حلوے کا نام ہے۔ مہربٲنی کٔرِتھ پوٚتُس بٲگرٲیِو نیرنہٕ وِزِ دِیِن پنُن پنُن گرٕ تبرُک، بیٚیہِ مت کٔرۍتو ڈسٹرب، وۄتھا بیٖٹھی مت کٔرۍتو کینٛہہ، پٔرِو درود صلی اللہ علیہ وسلم۔ فرمووُکھ، کٔژ ناو چھِ ہُم اللہ تعالیٰ ہس؟ ہاں، بڑِ بڑِ کٔژ حض؟ 99۔ وٕچھِو ایٖماندٲری کیٛاہ گٔے۔ ابو ہریرہ ہس پرُژھ ابن عباس رضی اللہ تعالیٰ عنہ، دوٚپنس، ابو ہریرہ، ژٕ کیٛازِ نہٕ ونان 100؟ بڑِ بڑِ ون، ژٕ کیٛازِ نہٕ ونان 100؟ تلہ مت کٔرۍتو وۄتھا بیٖٹھی، تُہۍ کیٛازِ وۄتھا بیٖٹھی کران؟ ژٕ کیٛازِ ووٚنُتھ نہٕ 100؟ ژےٚ کٔژ ؤنِتھ؟ بڑِ ون حض، کٔژ ؤنِتھ؟ قرآنس منٛز کٔژ؟ قرآنس منٛز کٔژ؟ تتھ منٛز چھا 99؟ اورادِ فتحس منٛز کٔژ صبحٲے؟ بڑِ ون کٔژ؟ چھِنہ ویٹھۍ پوٗٹھ ہٲوِتھ، کٔژ ناو؟ امام دارمی رحمۃ اللہ لیوٚکھ، خدایس چھِ 1000 ناو۔ بڑِ ون کٔژ ناو؟ اور ابو ہریرہن کٔر بخاری شریفس منٛز روایت، دوٚپُن، اللہ تعالیٰ ہس کٔژ چھِ؟ 99۔ دوٚپس، ژٕ کیٛازِ نہٕ ونان 100؟ دوٚپُن، نبیَن ووٚن نا 99، بہٕ کیٛازِ ونہٕ 100؟ مےٚ ووٚن حضوٗرو 99۔ بڑِ ون، مےٚ ووٚن حضوٗرو 99۔ بہٕ وَنہٕ نہٕ 100۔ أسۍ چھِ گاوِ ہِنٛدِ تھنہٕ پٮ۪ٹھٕ دۄدَس أنٛدرِمِس کُٹھِس تام ستھ رنٛگ بدلاوان۔ تۄہہِ چھا سمجھ یِوان؟ اَسہِ چھُنہٕ دۄدٕ لوٹہٕ ہٮ۪کان سنبھٲلِتھ، گاوِ ہِنٛدِ تھنہٕ پٮ۪ٹھ روزِ ہے یہِ تیُتھُے اندر تام، پتہٕ واتہِ ہے یہِ ہُمِس نِش تِتھَے پٲٹھۍ۔ أسۍ چھِ گانہٕ پٮ۪ٹھٕ کِچنَس تام اَتھ شےٚ ستھ رنٛگ بدلاوان۔ ژٕ وٕچھ، یِمنٕے اگر یِژی بلاے تَمہِ ساتہٕ آسان تہٕ تیٚلہِ کیٛاہ بَنہِ ہے؟ ابو ہریرہ چھُ دَپان، مےٚ ووٚن حضوٗرو 99۔ اب سنو، بڑو سبحان اللہ۔ صحابی رسول صلی اللہ علیہ وسلم، جان نثار صحابہ حضرت ابو ہریرہ رضی اللہ، کثرت راوی کرن وول ابو ہریرہ رضی اللہ تعالیٰ عنہ۔ فرمان، مےٚ ووٚن حضوٗرو 99، بہٕ تہِ چھُس وَنان 99، اکھ تہِ رلاوس نہٕ پَنُن۔ یہ ہے دیانت داری۔ امام دارمیَن ووٚن بیٚکِس صحابی سٕنٛدِ ذٔریعہٕ کہِ اللہ تعالیٰ ہس کٔژ ناو چھِ؟ فرمووُکھ، ییٚمۍ شخصن اَکہِ ناوٕ سۭتۍ خۄدایس آلو کوٚر، فرض کرو، یا اللہ۔ بڑِ بڑِ ون۔ أمِس آیہِ نہٕ کینٛہہ، یہِ گژھِ فِکری ترُن، أسۍ چھِ یا اللہ ونان۔ بڑِ ون، یا اللہ۔ ہاتھ اٹھا کر بولو، یا اللہ۔ رۄب چھُ دپان، مگر سایڈس روٗزِو۔ یہ حدیث ہے آپ۔ یہ حدیث۔ رۄب دپان، ملکن سایڈس روٗزِو۔ أمۍ کوٚر مےٚ میانہِ ناوٕ سۭتۍ آلو، یہِ ونٮ۪م تہٕ بہٕ بوزس۔ کرِ نا آغاز سانٮ۪ن آلون یہِ؟ اگر أسۍ تہِ چھِ آلو دِوان، أسۍ تہِ چھِ پھٕٹمٕتیو دِلو تہٕ پھٕٹمٕتیو کۄٹھیو آمٕتۍ۔ از پنٕنۍ سٲری عٲب، سٲری حاجت، سٲری گۄناہ ہٮ۪تھ کرکھ نا از اسہِ مغفرت۔ کٔرِو وۄنۍ یا اللہ۔ از کر اسہِ سارنٕے بٔڑ یٲری۔ کرِ نا آغاز بٔڑ یٲری؟ یُس یٲری خۄدا چھُ کران، تِژھ کرِ بیٚیہِ۔ اچھا، فرمو کٔژ ناوِ مُبارک؟ بیٚکِس منٛز کٔژ؟ یُس اَکہِ سۭتۍ آلو کرِ، عالم چھُ یہِ۔ بڑِ وَن، یُس اَکہِ سۭتۍ آلو کرِ، عالم چھُ کہِ أکِس آلوَس چھُ ابراہیم بن ادہم فرمان، اورٕ چھُ خۄداے ہتہِ لٹہِ ونان، وَن کیٛاہ گژھِ؟ وَن کیٛاہ گژھِ؟ بڑِ بڑِ وَن، وَن کیٛاہ گژھِ؟ خۄدایا، آس ژےٚ کُن۔ تھوٚد تھٲیِو، تھوٚد تھٲیِو، سٲری، سٲری، سٲری۔ دوٚپُس، خۄدایا، آس ژےٚ کُن۔ دٔری سخی۔ أکِس آلوَس، بڑِ وَن، کٔژَن آلو؟ أکِس آلوَس۔ چھُ رۄب وَنان ہَتہِ لَٹہِ، وَن کیٛاہ گژھِ؟ أسۍ تہِ کَروس آلو آلو۔ کَرِ ضروٗر اِجابت از خۄدا۔ بٮ۪مار وَنٮ۪س پننہِ حِساب، قرض دار وَنٮ۪س پننہِ حِساب، گۄناہ گار وَنٮ۪س پننہِ حِساب، طالبِ علم وَنٮ۪س پننہِ حِساب۔ ییٚمِس یہِ حاجت چھُ مدِ نظر تھٲیِو، از کَرِ آگہٕ سٲری حاجت روا۔ اللہ، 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 از کر سٲنۍ حاجات روا۔ اگر چونُے ندا چھُ، مےٚ وَن اَکہِ لَٹہِ یا اللہ، بہٕ دِمَے اورٕ واپس جواب۔ أسۍ گٔے سٲری کھڑا۔ آگا یس یہِ حاجت آسہِ روا۔ یُس بٮ۪مار دس شفا۔ یس قرض دس سدا۔ آگا کورِ مٲلۍ آسن واریاہ۔ آگا بٮ۪مار آسن واریاہ۔ آگا قرض دار آسن واریاہ۔ آگا گۄنہو سۭتۍ لِتھوَن آسن آمٕتۍ واریاہ۔ آگا اَسہِ کر آز آزاد۔ آگا آز رزقٕچ برابر۔ آز عزتٕچ برابر۔ آز کامیٲبی ہٕنٛز برابر۔ آز کامرٲنی ہٕنٛز برابر۔ آز شادمٲنی ہٕنٛز برابر۔ آگا نوجوان گٔے کھڑا۔ آگا گۄنہگار گٔے کھڑا۔ آگا رویہِ سیاہ گٔے کھڑا۔ آگا دٲدۍ لد چھی کھڑا۔ آگا چون وعدٕ چھُ، بہٕ چھُس آسمانہِ اولس پٮ۪ٹھ جلوٕ گر گژھان۔ اتی چھُس ونان، چھا کانٛہہ گۄناہگار؟ آگا أسۍ چھِ سٲری گۄناہگار۔ آگا أسۍ چھِ سٲری گۄناہگار۔ آگا سانٮ۪ن گۄنہن مغفرت۔ آگا سانٮ۪ن گۄنہن مغفرت۔ چون ندا چھُ گژھان، چھا کانٛہہ قرض دارا؟ از کرس قرضس ادا۔ آگا أسۍ چھِ سٲری قرض دار۔ از کر سٲنِس قرضس ادا۔ از ماجن بیٚنٮ۪ن ادا۔ از ہیٚرِ بۄن أنٛدرٕ نیٚبرٕ یس یہِ حاجت۔ آگا سٲنۍ حاجت کر روا۔ یا اللہ، یا اللہ، یا اللہ، یا اللہ، یا اللہ، یا اللہ، یا اللہ۔ غمزدن دل پھٲلِن خۄدا۔ خۄدا بوٗزِ۔ اللہ صلی اللہ علیک یا رسول اللہ۔ کٔژ ناوِ مُبارک چھِس؟ أکِس منٛز کٔژ؟ ہے، بَڑِ وَنس کٔژ؟ 99۔ یِمَن 99 ناوَن منٛز کَرٕ بہٕ أکِس ناوَس تھوڑا بہت رَژھِ ہنا، یِتھَے رَژھِ ہنا وضاحت، تاکہِ تۄہہِ تَرِ فِکرِ کوٗتاہ کریٖم چھُ حضرت اللہ۔ یا اللہ، یا رحمان، یا رحیم، یا ملک، یا قدوس، یا سلام چھِنہ أسۍ پَران؟ اَتھ چھِ أسۍ اینڈَس پَران، یا صبور، یا صبور۔ تَلہ دِیِو آواز، یا صبور، یا صبور۔ تۄہہِ ما ییٚتہِ پابندی یہِ پَرنَس؟ اَسہِ کٔرٕو نہٕ قسمِ خۄدا کٲنٛسی پابندی۔ اَسہِ ترٛایہِ نِندرَے تہٕ اَتھ گٔے پانَے پابندی۔ ہاں؟ اَسہِ ییٚلہِ ترٛٲوی یِم ناوٕے دِنۍ تہٕ اَسہِ گٔے پابندی پانَے۔ اَسہِ تھوٚو مولوی صٲبا لٲگِتھ، بیٚیہِ گوٚو ہمٲمۍ، بیٚیہِ گوٚو بٲنۍ۔ پتہٕ کُس پرِ؟ پتہٕ چھِ دپان، ہُمۍ جماعتن ووٚن مہ پٔرِوٕے، ییٚمۍ جماعتن ووٚن مہ پٔرِوٕے۔ پانس کُن دی نہٕ نظر، أمِس نہ آسہِ نہٕ پرنُے، یہِ کھالناوان یِمن لبن تہٕ بٹھٮ۪ن اَٹس۔ تۄہہِ چھا سمجھ یِوان؟ أسۍ چھِ 99 ناو پران، پرٛٮ۪تھ کانٛہہ ناو کٔژِ لٹہِ پران؟ اَکہِ اَکہِ لٹہِ۔ بڑِ وَن کٔژِ لٹہِ؟ یا اللہ کٔژِ لٹہِ؟ یا رحمان، یا رحیم، یا قدوس، یا سلام، یا مومن، الی آخر۔ مگر ییٚلہِ أسۍ واتان چھِ کتھ پٮ۪ٹھ؟ یا صبور، یا صبور۔ تَلہٕ اَتھ تُلِو تھوٚد سٲری۔ یا صبور، یا صبور۔ دوٚپُس، یا اللہ، ژٕ ہا چھُکھ صبر کرن وول۔ شرک ما گوٚو تیٚلہِ؟ کیٛازِ گوٚو؟ غلط ما گوٚو؟ ؤلِو، صٲبریٖنن کڑو تھوڑا تشریح۔ صٲبر، صٲبر کُس گوٚو؟ ییٚمِس منٛز صبر آسہِ، سُہ آسہِ کمزور۔ آہا، ییٚمِس منٛز سُہ کیٛاہ آسہِ؟ اصطلاحی علماء فرمان، ییٚمِس منٛز صبر آسہِ، سُہ کیٛاہ آسہِ؟ کمزور۔ کیٛازِ آسہِ کمزور؟ اگر صبر چھُ کمزور، کیٛازِ سُہ آسہِ کُنہِ نتہٕ کُنہِ چیٖزس پٮ۪ٹھ صبر کٔرِتھ۔ سمجھ چھا کتھ یِوان؟ تُہۍ چھِوا اورٕ سمجھان؟ اگر بہٕ ونہٕ عرفان صٲب چھُ صٲبر، بڑِ ون عرفان صٲب چھُ صٲبر۔ اَمیُک مطلب گوٚو یہِ چھُ کتھ تام چیٖزس پٮ۪ٹھ صبر کٔرِتھ، اور یتھ پٮ۪ٹھ یہِ صبر کرِ سۄ چھِ أمِس منٛز کمزوری۔ رۄب کتھ چیٖزس پٮ۪ٹھ کرِ صبر، تٔمِس چھا کمزوری؟ ییٚتی چھُوا؟ تُہۍ ما شۄنٛگِو؟ ہُشارے چھُوا؟ کیٛاہ چھِ أسۍ ونان؟ اے صبر کرن والہِ خۄدا۔ بڑِ ون، اے صبر کرن والہِ۔ تیٚلہِ کیٛاہ ووت معنی؟ أسۍ ییٚلہِ ونو کٲنٛسہِ، "او صبر کرن والیا، جبارا، صدیقا، غفارا، کریما، ستارا، ژٕ چھُکھ صبر کران؟" آ، یہِ دپہِ، یا تہِ آسہِ، یتھ منٛز تہِ آسن واریاہ صٲبر، کٲنٛسہِ آسہِ نہٕ خاندارنی، یہِ چھُ صبر کٔرِتھ، کٲنٛسہِ آسہِ نہٕ بتہٕ میوٚنٛڈُے، یہِ چھُ صبر کٔرِتھ، کٲنٛسہِ آسہِ نہٕ چھتٕے، یہِ چھُ صبر کٔرِتھ، کٲنٛسہِ آسہِ نہٕ نوکری، یہِ چھُ صبر کٔرِتھ۔ تۄہہِ چھا سمجھ یِوان کتھ؟ گوٚو، یُس صبر کرِ، تٔمِس آسہِ اَمیُک مادٕ کہِ ییٚمِس منٛز صبر آسہِ، سُہ چھُ آسان کمزور۔ بڑِ ون، سُہ چھُ آسان کمزور۔ سُہ چھُ آسان کُنہِ کمزوری پٮ۪ٹھ صبر کٔرِتھ۔ بڑِ ون، کُنہِ کمزوری پٮ۪ٹھ صبر کٔرِتھ۔ بنی آدمس ہیوٗ کمزورا کُس چھُ؟ مگر رۄب چھُنہٕ کمزور کینٛہہ۔ ان اللہ علی کل، رۄب کتھ پٮ۪ٹھ صبر کٔرِتھ؟ رۄب کیٛازِ چھُ صبور؟ أسۍ کیٛازِ رۄبس ونان دۄیہِ لٹہِ، ہا صبر کرن والیا، ہا صبر کرن والیا؟ امیُک مطلب گوٚو نہٕ رۄب چھُ کمزور، نہیں۔ پروردگارا، ییٚتٮ۪تھ صبورس انتہا گژھِ، بڑِ ون، ییٚتٮ۪تھ صبورس انتہا گژھِ، تتٮ۪تھ چھِ ژےٚ ابتدا۔ ییٚتٮ۪تھ انبیاہن تہِ انتہا گژھِ، ییٚتٮ۪تھ رسول رحمتس تہِ انتہا گژھِ، تتٮ۪تھ چھُ رۄب سٕنٛدِس صبور آسنس ابتدا۔ کیٛازِ؟ ژٕ چھُکھ گۄناہگار، سیاہ کار، ییٚمہِ پٲدٕ کوٚرنکھ، ییٚمہِ نرِ زنٛگہٕ دِژنَے، ییٚمہِ چشمہٕ دِژنَے، ییٚمہِ کلہٕ ہِرٕ دِژنَے، ییٚمہِ رِزق دیُتنَے، ییٚمہِ رِزق زٔمیٖن منٛز کھول، ییٚمہِ شاہ دِتنَے، ییٚمہِ آسمان سجاونَے، ییٚمہِ ژےٚ زندگی دِژنَے، ییٚمہِ حیٲتی دِژنَے، ژٕ تٔسۍ انکار کٔرِتھ بُتس سجدٕ کران، تپتھ تہِ چھُے نہٕ کار کران کینٛہہ۔ أمِس ہیوٗ صبوٗر چھُنہٕ کانٛہہ۔ أمِس ہیوٗ صبوٗر چھُنہٕ۔ یُتھ صبوٗر چھُ حضرت اللہ۔ بڑِ وَن اللہ، حضرت اللہ۔ دوٚپُن، تۄہہِ منٛز کُس یژھان؟ بڑِ وَن، تۄہہِ منٛز کُس یژھان؟ گوٚو اکھ ناو، کٔژ ناو چھِس؟ 99۔ بیٚکِس منٛز کٔژ؟ ہے، بڑِ وَن حض، أکِس منٛز 1000۔ فرمووُکھ، تۄہہِ منٛز کُس یژھان ساسو ناوو سۭتۍ اکی وِزِ آلو کرُن خۄدایس؟ کیٛاہ اجابت آسہِ أکِس خۄدا وننس، اکہِ لٹہِ یا اللہ وننس، اور برکتٕے برکت، اور نظامتٕے یٲژ، اور انعاماتٕے یٲژ۔ وۄنۍ یُس ساسو ناوو سۭتۍ آلو کرٮ۪س، توے فرموو حضرت رسول رحمت، بڑِ بڑِ وَن صلی اللہ۔ اگر تۄہہِ منٛز کٲنٛسہِ باسہِ مےٚ چھُ خۄداے روٗشمُت، حضوٗرو فرموو، ابو موسیٰ اشعری رضی اللہ تعالیٰ عنہ چھُ اَمیُک راوی۔ اگر تۄہہِ منٛز باسہِ پروردگار چھُ مےٚ روٗشمُت، میٲنۍ کردارٕے چھِ تِتھی کہِ مےٚ چھُ پروردگار ناراض، مےٚ چھُ پروردگار روٗشمُت، میانیو عملو سۭتۍ چھُ پروردگار روٗشمُت، میانیو کردارو سۭتۍ چھُ مےٚ خۄدا روٗشمُت، میانیو گۄناہو سۭتۍ چھُ مےٚ خۄدا روٗشمُت۔ تُہۍ چھِو وَنان یژھان یہِ روٗشمُت خۄداے مناوُن؟ سٲری چھا یژھان؟ فرمووُکھ، تیٚلہِ چھو اَکٲے وَتھ۔ یہِ فرموو رسول رحمت صلی اللہ علیہ وسلمو، تٔمۍ سٕنٛدیو ناوو سۭتۍ ٲسۍزیو تٔمِس آلو کران۔ کٔمۍ سٕنٛدیو ناوو سۭتۍ؟ تۄہہِ کھٔژوٕ نِندٕر شاید۔ بہٕ دِمہٕ کمٕے ٹایم، کینٛہہ چھُنہٕ پرواے، تُہۍ کٔرِو پتہٕ نِندرٕے شاید۔ تیٚلہِ سا بڑِ ؤنِو، کٔمۍ سٕنٛدیو ناوو سۭتۍ؟ فرمووُکھ، رۄبہٕ اگر باسیو تۄہہِ یہِ سُہ چھُ روٗشمُت، بڑِ وَن حض سُہ چھُ روٗشمُت، تیٚلہِ گژھِ أمِس کَرُن تٔمۍ سٕنٛدیو ناوو سۭتۍ۔ أمِس گژھِ وَنُن، یا اللہ، یا رحمان، یا رحیم، یا کریم، یا ستار۔ أمِس گژھِ آلو دیُن أمۍ سٕنٛدوٕے ناوو سۭتۍ۔ فرمان، ییٚلہِ أمِس آلو چھُ دِوان أمۍ سٕنٛدوٕے ناوو سۭتۍ، رۄب چھُ دَپان، ما بَر غم، بہٕ نہ روشے کینٛہہ، کیٛازِ ییٚلہِ بہٕ روشے، تیٚلہِ کیٛاہ بَنی ژٕ؟ تیٚلہِ گژھکھ ژٕ ختم۔ بڑِ وَن، تیٚلہِ گژھکھ ژٕ ختم۔ آغا، اَسہِ ترٛٲوۍ زِ نہٕ کینٛہہ۔ پروردگارا، سانٮ۪ن گۄنہَن کر مغفرت۔ تو امی ٹٲٹھۍ پیغمبرن فرمو، اگر تُہۍ یژھان چھِو ساروی ناوو سۭتۍ أمِس آلو، تیٚلہِ ٲسۍزیو پران بسم اللہ الرحمن الرحیم۔ تَلہٕ کُس کُس بڑِ بڑِ دِیِو آواز، بسم اللہ الرحمن الرحیم۔ بیٚیہِ، بیٚیہِ، بسم اللہ الرحمن الرحیم۔ فرمووُکھ، ییٚمۍ شخصن، نہ بڑِ وَن، ییٚمۍ شخصن خۄدایس یہِ بسم اللہ الرحمن الرحیم پوٚر، زن دِتِن ساسو آلوو سۭتۍ بیک بار تس آلو۔ أتی کرِ نا تس حاجت خۄدا روا۔ ہاں، کرٮ۪س نا ضروٗر؟ انشاءاللہ۔ ییٚمۍ پوٚر، بڑِ وَن، ییٚمۍ پوٚر بسم اللہ الرحمن الرحیم، أمۍ سٕنٛدِ نستہِ کِنۍ برٛونٛہہ کِنۍ چھُ جنتٕچ خوشبوٗ نیران۔ پروردگار آسہِ دِ بسم اللہ الرحمن الرحیم پرُن۔ آمین۔ پرو یِہوٚے قرآن مجید، بسم اللہ الرحمن الرحیم۔ حامیم۔ بڑِ پر حامیم۔ کیٛاہ گوٚو؟ معنی کیٛاہ ووتُس؟ زانہِ حضرت اللہ۔ حامیم، زانہِ حضرت اللہ۔ حروف مقطعات۔ بڑِ ون حروف۔ رۄبا، حامیم ووٚنُتھ، یِم گٔے حروف مقطعات۔ اَسہِ پرُژھ معنی کیٛاہ رسول رحمتو؟ حضوٗرو فرموو زانہِ حضرت اللہ۔ بڑِ بڑِ ون حض زانہِ حضرت اللہ۔ أسۍ چھِ بنٛد، أسۍ چھِ تی مانان، تی زانان، یُس چیٖز اَسہِ ضروٗرت لگہِ۔ حامیم، بڑِ ون ہا۔ حامیم۔ سمجھ نہٕ کِہیٖنۍ۔ دَپان سمجھ پیوٚو کِہیٖنۍ۔ اچھا، یُس چیٖز نہٕ اَسہِ سمجھُنُے اوس تہٕ اَسہِ کیٛاہ ضروٗرت ٲس اَمِچ؟ 2 منٹ کے لیے، یُس چیٖز نہٕ اَسہِ سمجھُنُے، اَسہِ سمجھ ذالک الکتاب لا ریب فیہ ھدی لل، فأتوا بسورة من مثلہ وادعوا، اَسہِ سمجھ سورُے قرآن مجید۔ ہاں، یِمن چھُ معنی بۄنہٕ کَنہِ، اَسہِ سمجھ یہِ کیٛاہ چھُ۔ حامیم، طٰہٰ، یاسین۔ پروردگارا، اَسہِ سمجھُے نہٕ۔ اور یہِ نہٕ أسۍ سمجھُے، أسۍ کیٛاہ مانو؟ فرمووُکھ، یی چھُس بہٕ سمجھاوُن یژھان۔ یہِ ژےٚ سمجھ یی، تہِ تہِ مان۔ یہِ نہٕ سمجھ یی کینٛہہ، مگر فرموو پروردگارن، تہِ تہِ مان۔ ژےٚ سمجھ یی نہٕ یا مت یی۔ بڑِ ون، ژےٚ سمجھ یی نہٕ، ژےٚ چھُ ایمان۔ حامیم۔ والقرآن المبین۔ قسم ہا چھُم اَمہِ روشن کِتابہِ۔ بڑِ ون، قسم چھُم اَمیُک روشن۔ کۄس کِتاب؟ قرآنِ مجید۔ سٲری، سٲری ؤنِو، قرآنِ مجید۔ قرآنِ مجید۔ تُہۍ کٔرِو اندازٕ، ییٚلہِ اسلام ابتدٲیی دورس منٛز اوس، وُنہِ اوس نہٕ ورأیت الناس یدخلون فی دین اللہ افواجا۔ حضورن آو پتہٕ بشارت تہِ کہِ مہ حض بر غم یا رسول اللہ صلی اللہ علیہ وسلم۔ آز چھُ اکھ زٕ انان ایمان، ترٛےٚ انان، ژور انان، عنقریب واتہِ وقت کہِ لُکھ انن جوک در جوک ایمان۔ گروپ گروپ پنن ایمان انن، 100-100 نفر انن ایمان، 200-200 انن، 1000 انن ایمان، مہ حض بر غم کینٛہہ۔ بڑِ ون سبحان اللہ۔ تیٚلہِ حض چھنہٕ غم تُلنٕچ ضروٗرت کینٛہہ۔ مسلمان ٲسۍ کم، بڑِ ون مسلمان ٲسۍ کم، مگر دبدباہٹ اوس زیادٕ۔ کٲفرس اوس ڈر، بُزدِلس اوس ڈر، منافق ٲسۍ کھوژان، دپان ٲسۍ کمہِ اینگلہٕ، کمہِ انداز یِمو أمِس برونٛہہ کُن۔ یہِ چھُ مسلمان۔ بڑِ ون، یہِ چھُ مسلمان۔ أمِس چھُ جذبہ جہاد، أمِس چھُ جذبہ ایمان، یہِ چھُ شجاعت تھاون وول، یہِ چھُ زانان تلوار، یہِ چھُ زانان حق ہیوٚن۔ حضرت فاروق اعظم بڑِ ون، ییٚلہِ ایمان اوٚنُن نا، یہِ گوٚو خانہ کعبس برونٛہہ کُن، گُر ہٮ۪تھ گوٚو خانہ کعبس برونٛہہ کُن۔ دوٚپُن، تَلہٕ سا کُس وَنان لا الہ الا اللہ ما ؤنِو؟ بڑِ ون سبحان اللہ۔ ذرا زور سے بولو۔ دوٚپُن، تَلہٕ سا کُس چھُ یژھان کہِ تٔمۍ سٕنٛز موج گٔژھ تٔمِس وَدٕنۍ؟ کُس چھُ یژھان تٔمۍ سٕنٛز خاندارِنۍ گٔژھ تٔمِس وَدٕنۍ؟ کُس چھُ یژھان کہِ تٔمۍ سٕنٛدۍ شُرۍ گٔژھۍ یتیٖم گژھٕنۍ؟ دوٚپُکھ، دٔلیٖل کیٛاہ فاروق؟ فرمووُکھ، مےٚ اوٚن ایمان، بہٕ وٕچھٕ ہا کُس چھُ ماجہِ ہُنٛد گوٚبرا، یُس نبیَس کُن اوٚنٛگُج تُلہِ، گردن نِمس تھوٚد۔ یُس قرآنس کُن اوٚنٛگُج۔